گوٚبرو، آز چھُ 1 جوٗن 2020۔ گوٚبرو، کلاس فِفتھ آز۔ سبجیکٹ سون چھُ کشمیٖری، کٲشُر۔ سون ٹاپک چھُ ہیرتھ۔ پٔتمٮ۪ن کڑن کِتاب 65 پیج، page number 65، page number 65۔ پٲنٛژمہِ جمٲژ ہٕنٛدۍ۔ اَتھ کیٛاہ چھِ وَنان؟ اَتھ منٛز چھُ گۄڈٕ ڈوٗنۍ، گوج، پھٕٹراو، پُز، 50، سیٖن، مُبارک تہٕ یَکھٕنۍ۔ جیوتی اشفاق، جیوتی اشفاق، ویٖر جی تہٕ صبا چھِ کمرس منٛز ٹی وی وٕچھان۔ جیوتی ہٕنٛز مٔمی چھِ یِوان سارنٕے باپتھ ڈوٗنۍ ہٮ۪تھ۔ مٔمی، ہتو گۄڈٕ پھٕٹرٲیِو ڈوٗنۍ تہٕ کھیٚیِو۔ کِنہٕ بہٕ دِمو گوجہِ کٔڑِتھ؟ ویٖر جی، ویٖر جی، اہن آنٹی، ژےٚ دِ مےٚ ہے چھُ ٹی وی یَس وٕچھنَس لطف آمُت۔ جیوتی، ژےٚ ہا چھی صرف یہِ چھوٹا بھیم وٕچھنَس کل۔ کل کیٛاہ گوٚو؟ دھیان۔ سٲری پھٕٹرٲیِو پنٕنۍ پنٕنۍ ڈوٗنۍ۔ سٲری ڈوٗنۍ پھٕٹراوان تہٕ گوجہِ کھٮ۪وان۔ مٔمی، وٕچھ تہٕ کیٛاہ گوٚو جان۔ پنٕنۍ کٲم پزِ پانہٕ پننیو اتھو کرٕنۍ۔ یہِ ؤنِتھ چھُ سُہ کمرٕ منٛزٕ نیران۔ اشفاق، یِم ڈوٗنۍ کیٛازِ أدٕرۍ؟ اشفاق ووت أمِس، ویٖر جی، یِم ڈوٗنۍ کیٛازِ أدٕرۍ؟ ویٖر جی، یِم ہا چھِکھ وزنٲومٕتۍ واریاہن دۄہن، واریاہن دۄہن۔ صبا، آ، بہٕ وَنَے، ہیرٕژ دۄہ ترٛٲے آنٹی گگرِ منٛز ڈوٗنۍ تہٕ سُوِتھ وِزِ ہا یارٕ بل۔ تہٕ سُہ ہٮ۪تھ ؤژھ یارٕ بل۔ تورٕ کھاجن آبہٕ گگرِ بٔرِتھ۔ تورٕ کھاجن آبہٕ گگر بٔرِتھ۔ جیوتی پچھِ برونٛٹھ کٔر مٔمی گرناوٕنۍ۔ گرناوٕنۍ گٔے صفٲیی کرٕنۍ تہٕ ہیٚرِ بۄن لِوُن۔ لِوُن معنی گوٚو کٲشِر پٲٹھۍ تٕژھ ہِش کرٕنۍ۔ برونٛہہ ٲسۍ کران میٚژِ سۭتۍ تٕژھ، لِوان ٲسۍ۔ اشفاق، الٲے، مےٚ چھِ ہیرٕژ سال کھٮ۪نَے۔ ٹھٔہر، بہٕ وَنو آنٹی۔ صبا، ہیرٕژ خرٕچ تہِ مٔنٛگزِس۔ سارنٕے شُرٮ۪ن دِتُکھ نا ہیرٕژ خرچہٕ؟ جیوتی، نا اشفاقا، خرچہٕ ہا چھَنَے مےٚ نِشی تھوومُت۔ رَٹھ سٕے۔ یہِ کیٛاہ چھی؟ یہِ کیٛاہ چھی؟ جیوتی چھِ اشفاقس 50 رۄپیہِ دِوان۔ 50 رۄپیُن دِوان۔ اشفاق نوٹ رٔٹِتھ، صرف 50 رۄپیہِ؟ کیٛاہ 50 رۄپیہِ دِژا آنٹی؟ ویٖر جی، وٕچھ با، سارنٕے دِژن 50، 50 رۄپیہِ۔ پنُن نوٹ ہاوُن۔ صبا، رٔٹِو سا ڈوٗنۍ گوجہِ، سٲری چھِ گوجہِ کھٮ۪وان۔ جیوتی، وۄنۍ گوٚو از یُتُے ٹی وی وٕچھُن۔ ویٖر جی، نا، مےٚ دِیِو چھوٹا بھیم وٕچھنہٕ۔ مےٚ دِیِو چھوٹا بھیم وٕچھنہٕ۔ جیوتی ہٕنٛز مٔمی یِوان۔ مٔمی، ؤتھِو سا، وۄنۍ کھیٚیِو بتہٕ۔ یعنی ویٖر جی مٔمی آے، وَنان چھِ یِمَن شُرٮ۪ن، "ؤتھِو سا، کھیٚیِو سا بَتہٕ۔" ویٖر جی، مگر وٕچھِو چھوٹا بھیم کیٛاہ چھُ تلوار چلاوان۔ اشفاق، یہِ ہا گوٚو پتہٕ وٕچھُن۔ آنٹی، سِنۍ کیٛاہ چھِ؟ مٔمی، یہِ ژٕ کھٮ۪کھ۔